کلاس 8th، subject Kashmiri. تہٕ بچو، سون أزیُک ٹاپِک چھُ دٮ۪درٲنۍ۔ ییٚتٮ۪تھ چھِ کینٛہہ لفظ۔ مَٹھِ مَٹھِ دیُن۔ بچو، مَٹھِ مَٹھِ دیُن گوٚو شاباش کرُن، شابٲشی دِنۍ۔ کَنہِ لَڑ، یُس لُکہٕ ہٕنٛزن کتھن کَن تھٲوِتھ پَس کرِ۔ بیٛاکھ لفظ چھُ دِلازٲری۔ دِلازٲری گوٚو دِلس آزار واتناوُن، دھوکہٕ دیُن۔ لورِ دستار۔ بچو، لورِ دستار گوٚو یُس صرف ناوُک حُکمران آسہِ، یُس نہٕ پانہٕ کانٛہہ فٲصلہٕ ہیٚکہِ نِتھ، یُس لُکہٕ ہٕنٛدۍ صلاح مشورٕ، یعنی کہِ ییٚمِس لوٗکھٕے وَنَن، یہِ کٲم کر سا، ہُہ کٲم کر سا، فلٲنۍ کٲم کر سا، تَس چھِ وَنان لورِ دستار، یُس نہٕ پانہٕ کانٛہہ کٲم ہیٚکہِ کٔرِتھ۔ وٲنجہِ وَٹھ گژھُن۔ وٲنجہِ وَٹھ گژھُن گوٚو پھیرُن۔ ولی عہد۔ ولی عہد گوٚو بچو سُہ یُس بادشاہ سٕنٛز جاے رٹن وول آسہِ۔ پلوگی گوٚو پننہِ غرضہٕ کٲنٛسہِ ہٕنٛدۍ اَپٕزۍ تعٲریٖف کرٕنۍ، یعنی کہِ چمچہٕ گیری۔ یِتھَے پٲٹھۍ چھُ بیٛاکھ لفظ مارمُت۔ مارمُت گوٚو لول، محبت، اَمار۔ بیٛاکھ لفظ چھُ کانہِ کیُل۔ کانہِ کیُل مطلب گوٚو أنٛدری ضِد روزُن۔ اَمہِ پتہٕ چھُ بیٛاکھ لفظ رازُت۔ رازُت گوٚو تخت، بادشاہت۔ بیٛاکھ لفظ چھُ وُکرِ والٕنۍ۔ وُکرِ والُن گوٚو یزتھ والُن، ویقار خراب کرُن، بے عزتی کٲنٛسہِ کرٕنۍ۔ بیٛاکھ لفظ چھُ أچھ منٛز کِٹُر۔ أچھ منٛز کِٹُر گوٚو کھرُن، کانٛہہ ناپسنٛد کرُن، کٲنٛسہِ ہُنٛد ضِد روزُن۔ پرو أسۍ یہِ سبق۔ راز پرور گُپتہٕ سُنٛد نیٚچوٗ خیم گُپت اوس 950 عیسوی منٛز کٔشیٖرِ ہُنٛد راز بنیومُت۔ مورخو چھُ لیوٗکھمُت زِ سُہ اوس دولتس تہٕ ناکار کامٮ۪ن سٮ۪ٹھاہ لوٚر۔ بد اخلاق تہٕ بے شرم لوٗکن اوس مَٹھِ مَٹھِ دِوان تہٕ شرمدارن تہٕ خۄش اخلاقن اوس وٕکرِ والان۔ یزتہٕ والٮ۪ن، گاٹلن تہٕ بُزرگن اوس دِوان سزا۔ بدکار زنانن تہٕ پلوگی کرن والٮ۪ن مردن ہٕنٛزن مجلسن منٛز اوس زیادٕ وقت گُزاران۔ خیم گُپت اوس پنٕنۍ اَپٕز تعٲریٖف بوٗزِتھ خۄش گژھان تہٕ تعٲریٖف کرن وٲلِس انعامو سۭتۍ سۄنہٕ سٲوۍ کران۔ سُہ اوس کَنہِ لَڑ پرٛٮ۪تھ کٲنٛسہِ ہٕنٛز کتھ بوزان، کتھن واش کڑنے اوس تِمن پٮ۪ٹھ عمل کران۔ بچو، راز پرور گُپت سُنٛد نیٚچوٗ، ییٚمِس ناو اوس خیم گُپت، دپان سُہ ہسا اوس 950 عیسوی منٛز کٔشیٖرِ ہُنٛد راز بنیومُت، بادشاہ بنیومُت، تہٕ تواریٖخ دان چھِ لیکھان زِ سُہ ہسا اوس دولتس تہٕ غلط کامٮ۪ن سٮ۪ٹھاہ لوٚر۔ اُکنُے اوسُس زیادٕ تہٕ بد اخلاق تہٕ بے شرم لوٗکن اوس مَٹھِ مَٹھِ دِوان۔ مَٹھِ مَٹھِ دِوان گوٚو شابٲشی دِوان۔ تہٕ یِم شرمدار لُکھ آسان یا خۄش اخلاق لوٗکھ آسان، تِمن اوس بے عزتی کران، وٕکرِ والان۔ یزتہٕ والٮ۪ن، گاٹلٮ۪ن تہٕ بُزرگن اوس دِوان سزا۔ یِم یزتہٕ وٲلۍ آسان، جان اِنسان آسان، گاٹٕلۍ آسان، چالاک آسان، یا یِم بُزرگ لُکھ ٲسۍ آسان، تِمن اوس دِوان سزا۔ تہٕ یِم بدکار زنان آسان تہٕ یا پلوگی کرن والٮ۪ن مردن ہٕنٛزن مجلسن منٛز، غلط مجلسن منٛز اوس زیادٕ ٹایم گُزاران۔ تہٕ یُس خیم گُپت اوس، سُہ اوس پنٕنۍ اَپٕز تعٲریٖف بوٗزِتھ خۄش گژھان۔ یُس تٔمِس اَپٕز تعٲریٖف کرِ ہے، تٔمِس اوس خۄش گژھان۔ تہٕ یُس تعٲریٖف تٔمِس کرِ ہے، تٔمِس اوس انعامو سۭتۍ مالا مال کران۔ تہٕ سُہ اوس کَنہِ لَٹ، کَنہِ لَٹ مطلب گوٚو کَتھَن واش کَڑنَے۔ سُہ اوس کَنہِ لَٹ پرٛٮ۪تھ کٲنٛسہِ ہٕنٛز کَتھ بوزان، یعنی زَن سُہ اوس، یُس تٔمِس کانٛہہ کَتھا وَنہِ، سُہ اوس نہٕ تَتھ، یہِ ہسا یہِ، جانٛچ پڑتال کران کِہیٖنۍ، سُہ اوس کَتھَن واش کَڑنَے تِمَن پٮ۪ٹھ عمل کران۔ تہٕ یہِ بوٚڑ عٲب وٕچھِتھ ٲسۍ حٲکِم تہٕ دربٲرۍ تَس اکھ أکِس خلاف کَن بَران۔ یِتھ پٲٹھۍ ٲس پٮ۪وان پرٛٮ۪تھ کٲنٛسہِ بیٚوٲری۔ حٲکمَن ییٚلہِ پانہٕ ؤنۍ کنزَس گگر پھٔٹ، حکوٗمتَس لوٚگ أنٛدٕرۍ أنٛدٕرۍ سَسُر۔ دَپان اَکہِ لَٹہِ گوٚو راز أکِس وُڈٕر پٮ۪ٹھ شِکار کرنہِ۔ برٛونٛہہ کِنۍ درٛایَس اکھ شٲج، یُس ٲسہٕ کِنۍ نار چھکان ٲس۔ رازَس گوٚو یہِ وٕچھِتھ لرزٕ تہٕ درٛایَس سٲرسٕے بدنَس ہۄلہٕ حٲج تہٕ موٗد۔ تَسٕنٛز حکوٗمت روٗز 8 ؤرِین۔ بچو، أمِس اوس یہِ عٲب کہِ یہِ اوس کَتھَن واش کَڑنَے، عمل تِمَن کَتھَن پٮ۪ٹھ کَران۔ تہٕ دَپان یہِ بوٚڑ عٲب وٕچھِتھ ٲسۍ حٲکِم تہٕ دربٲرۍ تَس اَکھ أکِس خلاف کَن بَران۔ تِم ٲسۍ دِوان پانہٕ ؤنۍ فِتنہٕ تُلِتھ۔ تہٕ یِتھ پٲٹھۍ ٲس پٮ۪وان پرٛٮ۪تھ کٲنٛسہِ بیٚوٲری، بے عزتی ٲس پٮ۪وان پرٛٮ۪تھ کٲنٛسہِ۔ حٲکمَن ییٚلہِ پانہٕ ؤنۍ کنزَس گگر پھٔٹ، دَپان ییٚلہِ یِمَن پانہٕ ؤنۍ لڑٲے ؤژھ، حکوٗمتَس لوٚگ أنٛدٕرۍ أنٛدٕرۍ سَسُر۔ حکوٗمتَس گٔے أنٛدٕرۍ أنٛدٕرۍ خرٲبی۔ تہٕ دَپان اَکہِ لَٹہِ گوٚو یہِ راز أکِس وُڈٕر پٮ۪ٹھ۔ کیٛاہ کرنہٕ خٲطرٕ؟ یہِ گوٚو أکِس وُڈٕر پٮ۪ٹھ شِکار کرنہٕ خٲطرٕ۔ تہٕ تٔمِس درٛاے برٛونٛہہ کِنۍ اَکھ شٲج اَکھ، یُس ٲسہٕ کِنۍ نار چھکان ٲس۔ تہٕ دَپان رازَس گوٚو یہِ وٕچھِتھ لرزٕ۔ دَپان رازَس یُتھُے أمِس کُن نظر پیٚیہِ، أمۍ وٕچھ أمِس ٲسہٕ کِنۍ نار چھکان یہِ شٲج۔ دَپان یہِ وٕچھتھٕے گوٚو أمِس لرزٕ، خوف گوٚوُس دِلَس منٛز۔ تہٕ دَپان أمِس درٛاے سٲرسٕے بدنَس ہۄلہٕ حٲج تہٕ أمۍ ہۄلہٕ حٲج بٮ۪مارِ سۭتۍ موٗد سُہ۔ تہٕ أمِس راز سٕنٛز حکوٗمت ہسا روٗز 8 ؤرِین۔ دٮ۪درانۍ ٲس خیم گُپتہٕ سٕنٛز آشِنۍ، یۄس رانی دٮ۪د تہِ وننہٕ یِوان چھُ، مگر عام کٲشِرۍ چھِ أمِس دٮ۪درٲنۍ وَنان۔ سۄ ٲس لوہر کوٹ کِس راز سنگراج سٕنٛز کوٗر۔ خیم گُپتہٕ سُنٛد نیٚچوٗ ابھیمنیو اوس نابالغ، اَوٕ مۄکھٕ ہیٚکہِ ہے نہٕ سُہ حکوٗمت چلٲوِتھ۔ خیم گُپتَس ٲس بیٛاکھ رانی چندر لیکھا۔ چندر لیکھایہِ ہُنٛد مول پھلگن اوس خیم گُپتہٕ سُنٛد ؤزیٖر۔ پنٕنۍ کُرسی واریاہ کال خٲطرٕ سٲمِتھ تھاونٕکۍ مارمتہِ ٲس پھلگن ؤزیٖرن چندر لیکھا رازس نیتھر دِژمٕژ۔ دٮ۪درانہِ اوس مرنس تام امیُک کانہِ کیُل۔ وۄنۍ ییٚلہِ خیم گُپت تہٕ دٮ۪درانہِ ہُنٛد نیٚچوٗ حکوٗمت کرنس لایق اوسُے نہٕ، پھلگن ؤزیٖرن ہٮ۪ژ ژۄیہِ کرنہِ۔ رٮ۪واج مُطابق اوس تخت تہٕ تاج صرف ابھیمنیو سُنٛد حق۔ پٮ۪ٹھٕ اوس مُلکس منٛز فساد ووٚتھمُت، حٲکِم تہٕ ہنٛگدار لٔگۍ بغاوتس ۂر دِنۍ۔ شہرس دِتُکھ نار تہٕ لُکھ ہیٚتِن بُتھۍ پھِرۍ گژھٕنۍ۔ حالات کاپہِ اننہٕ مۄکھٕ تہٕ تختس رٲچھ کرنہٕ باپتھ پیوٚو دٮ۪درانہِ سٮ۪ٹھاہ ہٮ۪کُن تہٕ جکُن۔ تٔمۍ بیٚہنوو نابالغ ابھیمنیو تختس تہٕ پانہٕ لٔج حکوٗمتُک کٲم کار چلاونہِ۔ دٮ۪درٲنۍ ٲس خیم گُپتہٕ سٕنٛز آشِنۍ، یعنی کہِ دٮ۪درٲنۍ ٲس خیم گُپتہٕ سٕنٛز خاندارِنۍ، یۄس رانی دٮ۪د تہِ وننہٕ یِوان چھُ، تٔمِس چھِ رانی دٮ۪د تہِ یِوان وننہٕ، مگر عام کٲشِرۍ چھِ أمِس وَنان دٮ۪درٲنۍ۔ تہٕ دَپان سۄ ہسا ٲس لوہر کوٹ کِس رازٕ سنگراج سٕنٛز کوٗر۔ خیم گُپتہٕ سُنٛد نیٚچوٗ ابھیمنیو اوس وۄنۍ نابالغ تہٕ تَوَے ہیٚکہِ ہے نہٕ سُہ حکوٗمت چلٲوِتھ کِہیٖنۍ۔ خیم گُپتَس ٲس اکھ بیٛاکھ آشِنۍ تہِ، بیٛاکھ خاندارِنۍ تہِ، ییٚمِس ناو اوس چندر لیکھا۔ تہٕ چندر لیکھایہِ ہُنٛد مول، ییٚمِس ناو اوس پھلگن، دَپان چندر لیکھایہِ ہُنٛد مول پھلگن اوس، سُہ ہسا اوس خیم گُپتہٕ سُنٛد ؤزیٖر۔ تہٕ پنٕنۍ کُرسی واریاہ کال خٲطرٕ سٲمِتھ تھاونٕکۍ مارمتہِ کیٛاہ کوٚر پھلگن ؤزیٖرن؟ تٔمۍ ہسا کوٚر، یُس تٔمِس کوٗر ٲس چندر لیکھا، سۄ دِژٕن أمِس رازس نیتھر۔ تٔمِس کوٚرُن خیم گُپتس سۭتۍ۔ دٮ۪درانۍ اوس مرنس تام امیُک کانہِ کیُل۔ دَپان دٮ۪درٲنۍ یُس ٲس، تٔمِس اوس امیُک کانہِ کیُل، مطلب تمیُک شرارت اوس تٔمِس مرنس تام۔ وۄنۍ ییٚلہِ خیم گُپت تہٕ دٮ۪درانہِ ہُنٛد نیٚچوٗ حکوٗمت کرنس لایق اوسُے نہٕ، سُہ اوس نابالغ، سُہ اوس نہٕ حکوٗمتس قٲبِل کِہیٖنۍ، حکوٗمت کرنس قٲبِل کِہیٖنۍ۔ تہٕ پھلگن ؤزیٖرن ہیٚژٕ ژۄیہِ کرنہِ، أمۍ ہیٚژ پالسی کرٕنۍ۔ تہٕ رٮ۪واج مُطابق اوس تخت تہٕ تاج صرف ابھیمنیو سُنٛد حق۔ تہٕ دَپان پٮ۪ٹھ اوس مُلکَس منٛز فساد تہِ ووٚتھمُت۔ حٲکِم تہٕ ہنٛگدار لٔگۍ بغاوتَس ہٕر دِنۍ، زیادٕ ہٕر دِنۍ، تہٕ شہرَس دِتُکھ نار تہٕ لُکھ ہیٚتِن بُتھۍ پھِرۍ گژھٕنۍ۔ تہٕ حالات کاپہِ اننہٕ مۄکھٕ تہٕ بیٚیہِ تختَس رٲچھ کرنہٕ باپتھ پیوٚو دٮ۪درانہِ سٮ۪ٹھاہ ہٮ۪کُن تہٕ جَکُن، سٮ۪ٹھاہ محنت پیٚیَس کَرٕنۍ۔ تہٕ تٔمۍ بیٚہنوو پَتہٕ پَنُن یہِ نابالغ نیٚچوٗ، ییٚمِس ابھیمنیو تختَس، تہٕ پانہٕ لٔج حکوٗمتُک، پَتہٕ ٲس پانہٕ حکوٗمتُک کٲم کار چلاوان۔ البتہ تختَس بیٚہنووُن پَنُن نابالغ نیٚچوٗ، ییٚمِس ناو اوس ابھیمنیو۔ دٮ۪درٲنۍ ٲس دلیر تہٕ انتقام گیٖر زنان۔ شخصی راجس دوران چھِ دُپن دلٲزی حٲکمن ہٕنٛدِس مزارس منٛز بٔسِتھ آسان۔ کُرسی بچاونہٕ خٲطرٕ ٲس تٔمۍ پننٮ۪ن دُشمنن اورُک یور ونان تہٕ تِمن پانہٕ ؤنۍ رتس رکنہِ کرناوان۔ دٮ۪درانہِ ٲسۍ پرٛٮ۪تھ اَندٕ دُشمن نال ؤلِتھ۔ پھلگن ؤزیٖر تہِ اوسُس زاگان۔ تسٕنٛز خاندارِنۍ تہِ اوس نہٕ لُکن کانٛہہ سۄچھا سۄکھا واتنومُت۔ یِتھٮ۪ن حالاتن منٛز کوٚر دٮ۪درانہِ جگر۔ سٮ۪ٹھاہ بہادُری تہٕ چالٲکی ورتٲوِتھ مورُن فسادن تہٕ بُتھ پھِرِن حٲکمن کلہٕ۔ پھلگن ؤزیٖر ژوٚل پرٛونٛس کُن۔ دٮ۪درانہِ أنۍ دُشمن ییل تہٕ کوٚرُن امُن قٲیِم۔ سرینگرس منٛز آیہِ دٔدمٕتۍ مکان نوِ سرٕ تعمیٖر کرنہٕ۔ ابھیمنیو روٗد الہٕ پلہٕ 13 ؤرین لورِ دستار راز۔ 972 عیسوی منٛز موٗد سُہ سِلہٕ بٮ۪مارِ سۭتۍ۔ أمِس پتہٕ کوٚر أہنٛدۍ نیٚچی، ییٚمِس ناو اوس نند گُپت، نند گُپتن أکِس ؤرِیَس راج۔ دپان دٮ۪درانہِ باسے پنٕنۍ زُرۍ أچھ منٛز کِٹُر۔ حکوٗمتٕکۍ مارٕمتہِ روٗزٕس نہٕ تٕہٕنٛز اکھ رژھ تہِ شفقت۔ وٲنِج گٔیَس وٹھ تہٕ زُرۍ مارنٲوِتھ بیٖٹھ پانہٕ 960 عیسوی منٛز تختس۔ یس تہِ حٲکمس کاڑٮ۪ن کھسان وُچھان ٲس، سُہ یا تہِ مارنووُن نتہٕ بوٚرُن جیل۔ تونگ ناوٕ کِس نفرس سۭتۍ کوٚرُن خاندر۔ وۄنۍ اوس تس حکوٗمت چلاونُک زبردست تجربہٕ حٲصِل گوٚمُت۔ دٮ۪درانہِ ہٕنٛدۍ بٲے کٔر اَکہِ لٹہِ بغاوت، مگر دٮ۪درانہِ دیُتُس نہٕ کامیاب گژھنہٕ۔ أمۍ وٲنجہِ درِ رانی کوٚر رازویٖر پٮ۪ٹھ حملہٕ تہٕ تتیُک راز پرتھوی پال کوٚرُن پانس تٲبیٖن۔ تہٕ بچو، دپان پنٕنۍ کُرسی بچاونہٕ خٲطرٕ ٲسۍ تِم پنٕنۍ دُشمن اورُک یور ونان تہٕ تِمن پانہٕ ؤنۍ ٲس رتس رکنہِ کرناوان۔ تہٕ دٮ۪درٲنۍ ٲس، أمِس ہسا ٲسۍ پرٛٮ۪تھ اَندٕ دُشمن نال ؤلِتھ، یعنی کہِ أمِس ٲسۍ پرٛٮ۪تھ اَندٕ دُشمن زاگان۔ تہٕ یُس پھلگن ؤزیٖر اوس، سُہ تہِ اوس أمِس زاگان، أمۍ سٕنٛدِس حکوٗمتس، تہٕ تس سٕنٛز خاندارِنۍ تہِ اوس نہٕ لُکن کانٛہہ سۄچھا سۄکھا واتنومُت۔ دپان یِتھٮ۪ن حالاتن منٛز ہسا کوٚر یُس یہِ دٮ۪درٲنۍ چھِ، أمۍ ہسا، یِتھٮ۪ن حالاتن منٛز کوٚر دٮ۪درانہِ جگر، صبر کوٚرُن، صبرس ہیٚژٕن کٲم تہٕ سٮ۪ٹھاہ بہادُری تہٕ سٮ۪ٹھاہ چالٲکی سان کٔرِن تمام مسلہٕ حل، ورتٲوِن یِم تمام مسلہٕ۔ تہٕ یِم لُکھ فساد تُلان ٲسۍ یا یِم لُکھ أمِس مانان ٲسۍ نہٕ کِہیٖنۍ، تِم رٔٹِن کاپہِ، تِم رٔٹِن کنٹرولس منٛز۔ تہٕ دپان پھلگن ؤزیٖر ییٚلہِ تٔمۍ یہِ حالات وٕچھ، تٔمۍ وٕچھ یہِ کامیاب گژھان دٮ۪درٲنۍ، تہٕ سُہ ہسا ژوٚل پرٛونٛس کُن۔ تہٕ یُس ہسا دٮ۪درانہِ أنۍ دُشمن ییل، دپان أمۍ أنۍ دُشمن ییل، کنٹرولس منٛز رٔٹِن تہٕ کوٚرُن امُن قٲیِم۔ تہٕ سرینگرس منٛز آیہِ نوِ سرٕ دٔدمٕتۍ مکان تعمیٖر کرنہٕ۔ یِم تَتہِ مکان دٔدمٕتۍ ٲسۍ، تِم بناونٲیِن نوِ سرٕ۔ تہٕ یُس ابھیمنیو اوس، دپان سُہ ہسا روٗد الہٕ پلہٕ 13 ؤرین لورِ دستار۔ 972 عیسوی منٛز موٗد سُہ پتہٕ سِلہٕ بٮ۪مارِ سۭتۍ۔ تہٕ اَمہِ پتہٕ کیٛاہ دٔلیٖل گٔے؟ أمِس پتہٕ ہسا کوٚر أہنٛدۍ نیٚچی، ییٚمِس ناو اوس نند گُپت، تٔمۍ کٔر أکِس ؤرِیَس حکوٗمت، أکِس ؤرِیَس کوٚرُن راج۔ دپان دٮ۪درانہِ باسے پنٕنۍ زُرۍ، پنٕنۍ شُرۍ تہِ باسے تٔمِس أچھ منٛز کِٹُر، کھرنہِ لٔگِس، اُہُنٛد حسد روٗدُس، ضد ووٚتھُس، تہٕ حکوٗمتٕکۍ مارٕ متہِ روٗزٕس نہٕ تٕہٕنٛز اکھ رژھ تہِ شفقت۔ وٲنِج گٔیَس وَٹھ۔ پَتہٕ کیٛاہ کوٚرُن؟ تہٕ زُرۍ مارنٲوِتھ بیٖٹھ پَتہٕ پانہٕ 960 عیٖسوی منٛز تختَس، پانہٕ لٔج حکوٗمت چلاونہِ۔ دَپان، یَس تہِ حٲکمَس کاڑٮ۪ن کھسان وٕچھان ٲس، سُہ یا تہِ مارنووُن یا بَرنووُن جیل۔ تہٕ اَتہِ اوس اَکھ شخصا اَکھ، ییٚمِس ناو اوس تونٛگ۔ دَپان، تونٛگ ناو کِس أکِس نفرَس سۭتۍ کوٚرُن اَمہِ پَتہٕ خانٛدر۔ تہٕ وۄنۍ ٲس تَس حکوٗمت چلاونُک بَڑٕ زبردست تجرُبہٕ حٲصِل گوٚمُت۔ دٮ۪درانہِ ہٕنٛدۍ بٲے کٔر اَکہِ لَٹہِ بغاوت، لڑٲے تُجِن تہٕ مگر دَپان، دٮ۪درانہِ دیُتُس نہٕ کامیاب گژھنہٕ۔ أمۍ وٲنجہِ دَرِ رانی، دَپان، یہِ ٲس بہادُر رانی، دَپان، أمۍ وٲنجہِ دَرِ رانی کوٚر رازویٖر پٮ۪ٹھ تہِ حملہٕ تہٕ تَتیُک راز یُس اوس، تٔمِس اوس ناو پرٛتھوی پال۔ سُہ پرٛتھوی پال تہِ کوٚرُن پانَس تٲبیٖن پنٛنِس کنٹرولَس اَندَر۔ دٮ۪درانہِ کوٚر 18 ؤرین، 4 رٮ۪تن تہٕ 4 دۄہن راج۔ تٔمِس اوس لرِ تہٕ مندر تعمیٖر کرنُک سٮ۪ٹھاہ شوق۔ ٲخری ؤرین منٛز ٲس سنگ دِلی ترٲوِتھ مذہبی کامہِ کران۔ لُکن ہٕنٛز بجٲیی خٲطرٕ جکھان۔ دِل اوسُس نرمیومُت تہٕ کٲنٛسہِ ٲس نہٕ آزار واتناوان۔ تٔمۍ کٔرۍ واریاہ نٔوۍ مندر تعمیٖر، واریاہن مندرن کرنٲوِن مرمت۔ تٔمۍ سُنٛد تعمیٖر کرنومُت سنگ سوامی مندر چھُ سٮ۪ٹھاہ شاندار اوسمُت۔ دٮ۪درانہِ کٔرۍ واریاہ نٔوۍ شہر تہٕ گام آباد، یِمن منٛز کنکن پوٗر، ابھیمنیو پوٗر تہٕ دٮ۪د پوٗر مشہوٗر ٲسۍ۔ اما پوٚز وۄنۍ چھُنہٕ یِمن شہرن ہُنٛد صحیح پاے پتہ اَتھِ یِوان۔ موریہ کلہن چھُ یِمن تہٕ یِژنَے واریاہن جاین ہُنٛد ذِکِر کران۔ نار بُزۍ گژھنہٕ پتہٕ کوٚرُن سرینگر نوِ سرٕ تعمیٖر تہٕ اَتہِ بناوِن جایہِ جایہِ مندر۔ مُسافِرن ہٕنٛدِ خٲطرٕ آیہِ سراے تہِ تعمیٖر کرنہٕ۔ دَپان، دٮ۪درٲنۍ یُس ٲس، تٔمۍ ہسا کٔر حکوٗمت 18 ؤرین، 4 رٮ۪تن تہٕ 4 دۄہن چلٲو تٔمۍ پنٕنۍ حکوٗمت۔ تٔمِس ہسا اوس مندر تعمیٖر کرنُک سٮ۪ٹھاہ شوق تہٕ ٲخری ؤرِیَس منٛز ترٛٲوٕن سنگ دِلی۔ تٔمِس اندر آیہِ نرمی تہٕ سُہ لٔج مذہبی کامہِ کرنہِ تہٕ لوٗکن ہٕنٛز بجٲیی خٲطرٕ لٔج سٮ۪ٹھاہ جکھنہِ، سٮ۪ٹھاہ محنت کرنہِ۔ تہٕ دَپان، تٔمِس اوس دِل وۄنۍ نرمیومُت تہٕ وۄنۍ ٲس نہٕ سُہ کٲنٛسہِ تہِ آزار واتناونٕچ کوٗشِش کران۔ تہٕ تٔمۍ ہسا کٔرۍ واریاہ نٔوۍ مندر تعمیٖر، واریاہن مندرن کرنٲوٕن مرمت، یِم پرٛٲنۍ مندر ٲسۍ تِمن کرنٲوٕن مرمت۔ تٔمۍ سُنٛد تعمیٖر کرنومُت سنگ سوامی مندر چھُ سٮ۪ٹھاہ شاندار اوسمُت۔ دَپان، یُس تٔمۍ تعمیٖر اوس کرنومُت اکھ مندر اکھ، تَتھ چھُ ناو سنگ سوامی مندر، سُہ ہسا اوس سٮ۪ٹھاہ شاندار اوس تٔمۍ بناونومُت۔ تہٕ دٮ۪درانہِ کٔر واریاہ نٔوۍ گام تہِ کٔرِن آباد، یِمن منٛز کینٛہہ گامن ہُنٛد ذِکِر چھُ ییٚتٮ۪تھ کہِ کنکن پوٗر، ابھیمنیو پوٗر تہٕ دٮ۪د پوٗر، یِم ہسا ٲسۍ واریاہ مشہوٗر تَمہِ وقتہٕ۔ تہٕ اما پوٚز وۄنۍ چھَنہٕ یِمن شہرن ہُنٛد صحیح پاے پتہ اَتھِ یِوان، دَپان آز چھُنہٕ لگان یِہُنٛد پاے پتہ کینٛہہ۔ تہٕ یُس ہسا موریہ کلہن اوس، تٔمۍ ہسا چھُ یِمن تہٕ یِژنَے واریاہن جاین ہُنٛد ذِکِر تہِ کوٚرمُت۔ تہٕ نار بُزۍ گژھنہٕ پتہٕ کرنووُن سرینگر نَیہِ سرٕ تعمیٖر تہٕ اَتہِ بنٲوِن جایہِ جایہِ مندر سرینگرس منٛز۔ تہٕ یِم مُسافِر چھِ، أہنٛدِ خٲطرٕ بناین سراے۔ دٮ۪درانہِ دیُت نہٕ تخت تہٕ تاج وۄپرن ہٕنٛدٮ۪ن اتھن منٛز، نہٕ اوس تسُنٛد خاندار رُت راز تہٕ نہٕ ٲسۍ تسٕنٛدۍ زُرۍ رازُت پانس نِش تھاونس لایق۔ تٔمِس پیٚیہِ حکوٗمتس رٲچھ کرنہٕ باپتھ رنٛگ رنٛگ جکھ تہٕ جتن کرٕنۍ۔ مرنہٕ برٛونٛہہ ولی عہد مُقرر کرنہٕ خٲطرٕ پیٚیَس پنٕنۍ بابتھرن کُن نظر۔ اودے راج اوس تٔمِس بوے، تسٕنٛدۍ نیٚچی یِم وُنہِ لۄکٕٹۍ ٲسۍ، اننٲوِن پانس نِش۔ یِمن برٛونٛہہ کنہِ دِتِن واریاہ ژوٗنٛٹھۍ دِرِتھ تہٕ دوٚپنکھ، یُس ییٚمِس اَتھِ لگہِ، سُہ گوٚو تٔمۍ سُنٛدُے۔ شُرٮ۪و دِژ تھپھ تہٕ لٔگۍ پانہٕ ؤنۍ ژوٚونہِ۔ کٲنٛسہِ لوٚگ اکھ اَتھِ تہٕ کٲنٛسہِ نہٕ کٕہٕنۍ۔ أکِس شُرِس اوس ناو سنگرام راج۔ باقی شُرۍ لٔگۍ پانہٕ ؤنۍ ژوٚونہِ تہٕ سنگرام راجن سوٚمبرٲوۍ سٲری ژوٗنٛٹھۍ پانَس نِش۔ دٮ۪درانہِ پرٛژھُس، "ژےٚ کِتھ کٔنۍ سوٚمبرِتھ ییٖتۍ ژوٗنٛٹھۍ؟" سنگرام راجن ووٚنُس، "باقین شُرٮ۪ن ہٕنٛدۍ ژوٚونہٕ کِنۍ۔" جواب بوٗزِتھ بنووُن یِہوٚے ولی عہد تہٕ دٮ۪درانہِ ہٕنٛدِ مرنہٕ پتہٕ آو سنگرام راج بادشاہ بناونہٕ۔ دَپان، یُس دٮ۪درٲنۍ ٲس، تٔمۍ ہسا دیُت نہٕ تاج تخت، دیُت نہٕ تٔمۍ وۄپرن اَتھِ کِہیٖنۍ۔ تہٕ یُس تٔمۍ سُنٛد خاندار اوس، سُہ تہِ اوس نہٕ رُت رازٕ کِہیٖنۍ، نہ ٲسۍ تَسٕنٛدۍ زُرۍ رازُت پانَس نِش تھاونَس لایق، یعنی زَن سُہ صلٲحیت ٲس نہٕ تِمَن منٛز کینٛہہ۔ تہٕ تٔمِس ہسا پیٚیہِ حکوٗمتَس رٲچھ کرنہٕ باپتھ واریاہ محنت کرٕنۍ، واریاہ جتن کرٕنۍ۔ تہٕ ییٚلہِ سُہ مرٕنۍ ہیٚژٕن تہٕ مرنہٕ برٛونٛہہ پنُن یہِ رازُت، پنٕنۍ یہِ حکوٗمت چلاونہٕ خٲطرٕ کیٛاہ کوٚر تٔمۍ؟ تٔمِس ہسا پیٚیہِ پنٛنٮ۪ن بابتھرن کُن نظر۔ تہٕ اودے راج اوس تٔمِس بوے، تٔمۍ سٕنٛدِس بٲیِس اوس ناو اودے راج۔ تہٕ تس سٕنٛدۍ نِچی، تِم ٲسۍ وٕنہِ لۄکٹی، اننٲوِن پانس نِش، پانس برونٛٹھ کنہِ اننٲوِن۔ یِمن برونٛہہ کُن دیُتُن، یِمن برونٛہہ کنہِ دِتِن واریاہ ژوٗنٛٹھۍ دٔرِتھ تہٕ دوٚپنکھ، یُس ییٚمِس اَتھِ لگہِ تہٕ سُہ تُلہِ۔ تہٕ چوٗنٛکہِ ییٚلہِ شُرٮ۪ن برونٛہہ کنہِ ژوٗنٛٹھۍ دِتِکھ دٔرِتھ، یِم لٔگۍ پانہٕ ؤنۍ ٹھۄلہٕ ٹھۄلہٕ کرنہِ، یِم لٔگۍ پانہٕ ؤنۍ ژوٚونہِ۔ تہٕ دَپان کانٛہہ بچا اوس، تٔمۍ تُل اکھ، کٲنٛسہِ تُل نہٕ کٕہٕنۍ۔ تہٕ یِمو شُریو منٛز اوس اکھ چالاک شُر اکھ، ییٚمِس ناو اوس سنگرام راج۔ دَپان أمۍ وٕچھ باقی شُرۍ لٔگۍ پانہٕ ؤنۍ ژوٚونہِ تہٕ أمۍ کٔرۍ سٲری ژوٗنٛٹھۍ سوٚمبرٲوۍ أمۍ، تھٲیِن أکسٕے جایہِ جمع۔ تہٕ دٮ۪درانہِ پرٛژھُس، "ژےٚ کِتھ کٔنۍ سوٚمبرٲوِتھ ییٖتۍ ژوٗنٛٹھۍ؟" تہٕ دَپان أمۍ لٔڑکَن، ییٚمِس ناو اوس سنگرام راج، أمۍ ووٚنُس، "یِم باقی شُرۍ ٲسۍ پانہٕ ؤنۍ ژوٚوان، پانہٕ ؤنۍ لڑٲے کران، تہٕ مےٚ ہسا سوٚمبرٲے تیٖتِس کالَس یِم ژوٗنٛٹھۍ۔" دَپان یہِ جواب بوٗزِتھ بنووُن یِہوٚے ولی عہد۔ تہٕ دٮ۪درانہِ ہٕنٛدِ مرنہٕ پتہٕ ہسا روٗد سنگرام راج بادشاہ۔ یِم لفظ پرو أسۍ بیٚیہِ ییٚتٮ۪تھ۔ مَٹھِ مَٹھِ دیُن۔ مَٹھِ مَٹھِ دیُن گوٚو بچو شاباش کرُن، شابٲشی دِنۍ، اَتھٕ ڈٲلِتھ لول بَرُن۔ بیٛاکھ لفظ کَنہِ لَڑ۔ کَنہِ لَڑ گوٚو یُس لُکہٕ ہٕنٛزن کَتھَن کَن تھٲوِتھ پَس کَرِ۔ کٲنٛسہِ ہٕنٛدِس وَننَس یکدم پَس کَرَن وول، تَتھ چھِ وَنان کَنہِ لَڑ۔ یِتھَے پٲٹھۍ وٕچھ اَسہِ بیٛاکھ لفظ ییٚتہِ، دِل آزٲری۔ دِل آزٲری گٔے دِلَس آزار واتناوُن، دھوکہٕ دیُن۔ بیٛاکھ لفظ چھِ لورِ دستار۔ لورِ دستار گوٚو سُہ شخص ییٚمِس یہِ ہسا یہِ اختیار آسہِ، یہِ ہسا یہِ حُکُم کڑنَس، مگر پانہٕ آسہِ نہٕ حُکُم ہٮ۪کان کٔڑِتھ کینٛہہ، یُس صرف ناوُک حُکمران آسہِ۔ وٲنجہِ وَٹھ گژھُن۔ وٲنجہِ وَٹھ گژھُن گوٚو پھیرُن، لول یُن۔ ولی عہد۔ ولی عہد گوٚو سُہ یُس بادشاہ سٕنٛز جاے رَٹَن وول آسہِ، بادشاہ ییٚمِس پننہِ حیٲتی منٛز پادشٲہی خٲطرٕ مُقرر کَرِ۔ پلوگی۔ پلوگی گوٚو پننہِ غرضہٕ کٲنٛسہِ ہٕنٛدۍ اَپٕزۍ تعٲریٖف کَرٕنۍ، یعنی کہِ چمچہٕ گِری۔ چمچہٕ گِری۔ مارمُت۔ مارمُت گوٚو لول، محبت، اَمار۔ کانہِ کیُل۔ کانہِ کیُل گوٚو أنٛدری ضِد روزُن۔ اَمہِ پتہٕ چھُ بیٛاکھ لفظ رازُت۔ رازُت گوٚو تخت، بادشاہت۔ وٕکرِ والٕنۍ۔ وٕکرِ والُن گوٚو یزتھ والُن، وقار خراب کرُن، بے عزتی کرٕنۍ۔ یِتھَے پٲٹھۍ چھُ بیٛاکھ لفظ أچھ منٛز کِٹُر۔ أچھ منٛز کِٹُر گوٚو کھرُن، ناپسنٛد آسُن۔ تہٕ أسۍ پَرو اَکہِ لَٹہِ بیٚیہِ یہِ سبق۔ تہٕ راز پرور گُپتہٕ سُنٛد نیٚچوٗ خیم گُپت اوس 950 عیسوی منٛز کٔشیٖرِ ہُنٛد راز بنیومُت۔ مورخو چھُ لیوٗکھمُت زِ سُہ اوس دولتس تہٕ ناکار کامٮ۪ن سٮ۪ٹھاہ لوٚر۔ بد اخلاق تہٕ بے شرم لوٗکن اوس مٹھِ مٹھِ دِوان تہٕ شرمدارن تہٕ خۄش اخلاقن اوس وُکرِ والان۔ یزتہٕ والٮ۪ن، گاٹلٮ۪ن تہٕ بُزرگن اوس دِوان سزا۔ بدکار زنانن تہٕ پلوگی کرن والٮ۪ن مردن ہٕنٛزن مجلسن منٛز اوس زیادٕ وقت گُزاران۔ خیم گُپت اوس پنٕنۍ اپُز تعریف بوٗزِتھ خۄش گژھان تہٕ تعریف کرن وٲلِس انعامو سۭتۍ سۄنہٕ سٲوۍ کران۔ سُہ اوس کنہِ لٹ پرٛٮ۪تھ کٲنٛسہِ ہٕنٛز کتھ بوزان، کتھن واش کڑنے اوس تِمن پٮ۪ٹھ عمل کران۔ یہِ بوٚڑ عٲب وٕچھِتھ ٲسۍ حٲکِم تہٕ دربٲرۍ تس اکھ أکِس خلاف کن بران۔ یِتھ پٲٹھۍ ٲس پٮ۪وان پرٛٮ۪تھ کٲنٛسہِ بے وٲری۔ حٲکمن ییٚلہِ پانہٕ ؤنۍ کنزس گگر پھٔٹ، حکوٗمتس لوٚگ أنٛدٕرۍ أنٛدٕرۍ سۄسُر۔ دپان، اکہِ لٹہِ گوٚو راز أکِس وُڈٕر پٮ۪ٹھ شِکار کرنہِ۔ برونٛہہ کِنۍ درٛایس اکھ شٲج، یُس ٲسہٕ کِنۍ نار چھکان ٲس۔ رازس گوٚو یہِ وٕچھِتھ لرزٕ تہٕ درٛایس سٲرسٕے بدنس ہۄلہٕ ۂج تہٕ موٗد۔ تسٕنٛز حکوٗمت روٗز 8 ؤرین۔ دٮ۪درٲنۍ ٲس خیم گُپت سٕنٛز آشِنۍ، یَس رانی دٮ۪د تہِ وننہٕ یِوان چھُ، مگر عام کٲشِرۍ چھِ أمِس دٮ۪درٲنۍ وَنان۔ سۄ ٲس لوہر کوٹ کِس راز سنگراج سٕنٛز کوٗر۔ خیم گُپت سُنٛد نیٚچوٗ ابھیمنیو اوس نابالغ، اَوٕ مۄکھٕ ہیٚکہِ ہے نہٕ سُہ حکوٗمت چلٲوِتھ۔ خیم گُپتس ٲس بیٛاکھ رانی چندرلیکھا۔ چندرلیکھایہِ ہُنٛد مول پھلگن اوس خیم گُپت سُنٛد وزیٖر۔ پنٕنۍ کُرسی واریاہ کال خٲطرٕ سٔمِتھ تھاونٕکۍ مارٕمتۍ ٲس پھلگن وزیٖرن چندرلیکھا رازس نیتھر دِژمٕژ۔ دٮ۪درانہِ اوس مرنس تام امیُک کانہِ کیُل۔ وۄنۍ ییٚلہِ خیم گُپت تہٕ دٮ۪درانہِ ہُنٛد نیٚچوٗ حکوٗمت کرنس لایق اوسُے نہٕ، پھلگن وزیٖرن ہیژٕ ژۄیہِ کرنہِ۔ رِواج مُطابق اوس تخت تہٕ تاج صرف ابھیمنیو سُنٛد حق۔ پٮ۪ٹھٕ اوس مُلکس منٛز فساد ووٚتھمُت۔ حٲکِم تہٕ ہنٛگدار لٔگۍ بغاوتس ہُر دِنۍ۔ شہرس دِتُکھ نار تہٕ لُکھ ہیٚتِن بُتھۍ پھِرۍ گژھٕنۍ۔ حالات کاپہِ اننہٕ مۄکھٕ تہٕ تختس رٲچھ کرنہٕ باپتھ پیوٚو دٮ۪درانہِ سٮ۪ٹھاہ ہٮ۪کُن تہٕ جکُن۔ تٔمۍ بیٚہنوو نابالغ ابھیمنیو تختس تہٕ پانہٕ لٔج حکوٗمتُک کٲم کار چلاونہِ۔ دٮ۪درانۍ ٲس دلیر تہٕ انتقام گیٖر شخصی۔ راجس دوران چھُ دُپن دلٲزی حٲکمن ہٕنٛدِس مزارس منٛز بٔسِتھ آسان۔ کُرسی بچاونہٕ خٲطرٕ ٲسۍ تِم پنٕنۍ دُشمن اورُک یور ونان تہٕ تِمن پانہٕ ؤنۍ رتس رکنہِ کرناوان۔ دٮ۪درانۍ ٲس پرٛٮ۪تھ دُشمن نال ؤلِتھ۔ پھلگن وزیٖر تہِ اوسُس زاگان۔ تسٕنٛدۍ خاندارِنۍ تہِ اوس نہٕ لُکن کانٛہہ سۄچھا سۄکھا واتنومُت۔ یِتھٮ۪ن حالاتن منٛز کوٚر دٮ۪درانہِ جگر۔ سٮ۪ٹھاہ بہادُری تہٕ چالٲکی ورتٲوِتھ مورُن فسادن تہٕ بُتھۍ پھِرِن حٲکمن کلہٕ۔ پھلگن وزیٖر ژوٚل پرٛونٛس کُن۔ دٮ۪درانہِ أنۍ دُشمن ییل تہٕ کوٚرُن امُن قٲیِم۔ سرینگرس منٛز آیہِ دٔدمٕتۍ مکان نوِ سرٕ تعمیٖر کرنہٕ۔ ابھیمنیو روٗد الہٕ پلہٕ 13 ؤرین لورِ دستار رازٕ۔ 972 عیسوی منٛز موٗد سُہ سِلہٕ بٮ۪مارِ سۭتۍ۔ أمِس پتہٕ کوٚر أہنٛدۍ نیٚچوۍ نند گُپتن أکِس ؤرِیَس راج۔ دپان دٮ۪درانہِ باسیٚیہِ پنٕنۍ زُرۍ أچھ منٛز کِٹُر۔ حکوٗمتٕکۍ مارٕمتہِ روٗزٕس نہٕ تِہٕنٛز اکھ رژھ تہِ شفقت۔ وٲنجہِ گٔیَس وٹھ تہٕ زُرۍ مارنٲوِتھ بیٖٹھ پانہٕ 960 عیسوی منٛز تختس۔ یس تہِ حٲکمس کاڑٮ۪ن کھسان وُچھان ٲس، سُہ یا تہِ مارنووُن نتہٕ بوٚرُن جیل۔ تونگ ناوٕکِس نفرس سۭتۍ کوٚرُن خاندر۔ وۄنۍ اوس تس حکوٗمت چلاونُک زبردست تجربہٕ حٲصِل گوٚمُت۔ دٮ۪درانہِ ہٕنٛدۍ بٲے کٔر اَکہِ لٹہِ بغاوت، مگر دٮ۪درانہِ دیُتُس نہٕ کامیاب گژھنہٕ۔ أمۍ وٲنجہِ درِ رانی کوٚر راجویٖر پٮ۪ٹھ حملہٕ تہٕ تتیُک راز پرتھوی پال کوٚرُن پانس تٲبیٖر۔ دٮ۪درانہِ کوٚر 18 ؤرین، 4 رٮ۪تن تہٕ 4 دۄہن راج۔ تٔمِس اوس لرِ تہٕ مندر تعمیٖر کرنُک سٮ۪ٹھاہ شوق۔ ٲخری ؤرین منٛز ٲس سنگ دِلی ترٲوِتھ مذہبی کامہِ کران تہٕ لُکن ہٕنٛز بجٲیی خٲطرٕ جکھان۔ دِل اوسُس نرمیومُت تہٕ کٲنٛسہِ ٲس نہٕ آزار واتناوان۔ تٔمۍ کٔرۍ واریاہ نٔوۍ مندر تعمیٖر، واریاہن مندرن کرنٲوِن مرمت۔ تٔمۍ سُنٛد تعمیٖر کرنومُت سنگ سوامی مندر چھُ سٮ۪ٹھاہ شاندار اوسمُت۔ دٮ۪درانہِ کٔرۍ واریاہ نٔوۍ شہر تہٕ گام آباد، یِمن منٛز کنگن پوٗر، ابھیمنیو پوٗر تہٕ دٮ۪دٕ پوٗر مشہوٗر ٲسۍ۔ اما پوٚز وۄنۍ چھِ یِمن شہرن ہٕنٛز صحیح پے پتہ اَتھِ یِوان۔ اما پوٚز وۄنۍ چھُنہٕ یِمن شہرن ہُنٛد صحیح پے پتہ اَتھِ یِوان۔ مورخ کلہن چھُ یِمن تہٕ یِژھن واریاہن جاین ہُنٛد ذِکِر کران۔ ناربُزۍ گژھنہٕ پتہٕ کوٚرُن سرینگر نوِ سرٕ تعمیٖر تہٕ اَتہِ بنٲوِن جایہِ جایہِ مندر۔ مُسافِرن ہٕنٛدِ خٲطرٕ آیہِ سرایہِ تہِ تعمیٖر کرنہٕ۔ دٮ۪درانہِ دیُت نہٕ تخت تہٕ تاج وۄپرن ہٕنٛدٮ۪ن اتھن منٛز، نہٕ اوس تسُنٛد خاندان رُت راز تہٕ نہٕ ٲسۍ تسٕنٛدۍ زُرۍ رازُت پانس نِش تھاونس لایق۔ تٔمِس پیٚیہِ حکوٗمتس رٲچھ کرنہٕ باپتھ رنٛگہٕ رنٛگہٕ جکھ تہٕ جتن کرٕنۍ۔ مرنہٕ برٛونٛہہ ولی عہد مقرر کرنہٕ خٲطرٕ پیٚیَس پنٕنۍ بابتھرن کُن نظر۔ اودھی راج اوس تٔمِس بوے، تسٕنٛدۍ نیٚچوۍ، یِم وُنہِ لۄکٕٹی ٲسۍ، اننٲوِن پانس نِش۔ تہٕ یِمن برٛونٛہہ کنہِ دِتِن واریاہ ژوٗنٛٹھۍ دٔرِتھ، دوٚپنکھ، یُس ییٚمِس اَتھِ لگہِ، سُہ گوٚو تٔمۍ سُنٛدُے۔ شُرٮ۪و دِژ تھپہٕ تہٕ لٔگۍ پانہٕ ؤنۍ ژوٚونہِ۔ کٲنٛسہِ لوٚگ اکھ اَتھِ تہٕ کٲنٛسہِ نہٕ کٕہٕنۍ۔ أکِس شُرِس اوس ناو سنگرام راج۔ باقی شُرۍ لٔگۍ پانہٕ ؤنۍ ژوٚونہِ تہٕ سنگرام راجن سوٚمبرٲے سٲری ژوٗنٛٹھۍ پانس نِش۔ دٮ۪درانہِ پرٛژھُس، "ژےٚ کِتھ کٔنۍ سوٚمبرٲوِتھ ییٖتۍ ژوٗنٛٹھۍ؟" سنگرام راجن ووٚنُس، "باقین شُرٮ۪ن ہٕنٛدۍ ژوٚونہٕ کِنۍ۔" دپان جواب بوٗزِتھ بنووُن یِہوٚے ولی عہد تہٕ دٮ۪درانہِ ہٕنٛدِ مرنہٕ پتہٕ آو سنگرام راج بادشاہ بناونہٕ۔ یِتھ پٲٹھۍ گوٚو اَسہِ یہِ لیسن کمپلیٖٹ۔